پنُن پان خوٗبصوٗرت بناونہٕ خٲطرٕ چھِ اکثراً از آپریشن کران پننِس بٕتھِس۔ یہِ آپریشن چھا جٲیز کرُن کِنہٕ نہ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرض کرو کہِ خوٗبصوٗرتی چھنہٕ انسان سٕنٛدِ صوٗرتہِ سۭتۍ کِہیٖنۍ تہِ نہٕ، بلکہِ خوٗبصوٗرتی چھےٚ انسان سٕنٛدِس سیٖرتس منٛز آسان۔ لہذا انسان گژھِ نہٕ پنُن پان اتھ خوٗبصوٗرتی پتن برباد تہٕ پریشان کرُن کِہیٖنۍ۔ وۄنۍ اگر کانٛہہ یژھان آسہِ پنُن پان خوٗبصوٗرت بناوُن آپریشن کہِ ذٔریعہٕ، پرٛٮ۪تھ کٲنٛسہِ، چاہے مرد ٲسۍتن چاہے زنان ٲسۍتن، دۄن چیٖزن ہُنٛد چھُ یِمن خیال تھاوُن ضروٗری۔ گۄڈٕنیُک چیٖز، أمِس چھُ یہِ خیال تھاوُن کہِ امہِ آپریشنہٕ سۭتۍ گژھِ نہٕ أمِس اذیت واتٕنۍ کِہیٖنۍ تہِ نہٕ، کانٛہہ زرٮ۪ر گژھِ نہٕ واتُن کِہیٖنۍ تہِ نہٕ۔ دوٚیِم چیٖز، مخصوٗص کورِ خٲطرٕ کہِ یہِ آپریشن چھُنہٕ امہِ موٗجوٗب یِوان کرنہٕ کینٛہہ کہِ أکِس کورِ چھِ کانٛہہ بٮ۪مٲرۍ آسان تہٕ آپریشن چھُس کرُن، نہ، بلکہِ یہِ آپریشن چھُ یِوان اکھ خوٗبصوٗرت بناونہٕ خٲطرٕ کرنہٕ۔ لہذا اتھ منٛز چھُ أمِس کورِ دیان تھاوُن مخصوٗصاً کہِ أمِس نہ ہیٚکہِ اتھ منٛز اکھ نامحرم اتھٕ لٲگِتھ، نامحرم مس کٔرِتھ، تہٕ نہ ہیٚکٮ۪س اکھ نامحرم اتھ حالتس منٛز وٕچھِتھ۔